وٹس ایپ یوٗزر وٕچھن أزیُک یہِ ویڈیو ضروٗری۔ أزکِس یتھ ویڈیوس منٛز ہاوٕ بہٕ تۄہہِ سارنٕے دوستن، ییٚلہِ تُہۍ پنُن فون چھِو کٲنٛسہِ پننِس دوستس اَتھِ دِوان، تُہۍ کیٛاہ چھِو کران؟ تُہۍ چھِو ییٚمِس سۭتۍ تہِ، تُہۍ چھِو تٔمِس دَپان، "1 مِنٹ کر لوٚت۔" گۄڈٕنٮ۪تھ وٹس ایپس منٛز گٔژھِتھ، ییٚمِس سۭتۍ تہِ تۄہہِ پٔرسنل چیٹِنگ چھِ آسان کٔرمٕژ یا کَتھ چھِ آسان کٔرمٕژ، تُہۍ چھِو سُہ ڈِلیٖٹ ژھٕنان کٔرِتھ۔ مگر أزیُک یہِ ویڈیو وٕچھِو گۄڈٕ پٮ۪ٹھ لاسٹَس تام، بہٕ ہاوٕ تۄہہِ، تۄہہِ پیٚیہِ نہٕ چیٹِنگ ڈِلیٖٹ کَرٕنۍ کِہیٖنۍ نہٕ، مگر بہٕ ہاوٕ تۄہہِ، تۄہہِ گژھِ نہٕ شو بالکل چیٹِنگ کِہیٖنۍ۔ یُس تہِ یہِ دوس چھُ یہِ کَرُن یَژھان، سُہ کیٛاہ کَرِ؟ گۄڈٕنٮ۪تھ گژھِ سُہ ویڈیو کِس ڈِسکرِپشن پارٹَس منٛز، تَتھَس کَرِ اَکھ ایپلِکیشن ڈاوُن لوڈ، تُہۍ ٲسِو وٕچھان ییٚتھَس وٹس لاک، وٹس لاک یۄس ایپلِکیشن چھےٚ، یہِ کَرِ سُہ ڈاوُن لوڈ۔ یہِ چھےٚ کَمٕے MB، 2.3 MB چھےٚ یہِ۔ یہِ کَرِ یہِ ڈاوُن لوڈ۔ اَمہِ پَتہٕ کیٛاہ چھُ تٔمِس کَرُن؟ بہٕ ہاوٕ تۄہہِ ییٚتھَس گۄڈٕنٮ۪تھ وٹس ایپ۔ وٹس ایپَس منٛز چھےٚ مےٚ چیٹ کوٚرمُت، آ، مےٚ چھُ بالکل چیٹ کوٚرمُت۔ اَمہِ پَتہٕ ہاوٕ بہٕ تۄہہِ کیٛاہ چھُ تۄہہِ کَرُن۔ تۄہہِ چھُ أتھۍ ایپلِکیشنہِ منٛز یُن، وٹس لاک یُس ایپ چھِ، یِہوٚے چھِ اوپُن کَرٕنۍ۔ اَتٮ۪تھ منٛگہِ یہِ پاس وٲڈ۔ باے ڈِفالٹ ایپلِکیشنہِ چھُ اورَے پاس وٲڈ 1234۔ یہِ اٮ۪نٹَر کَرنہٕ پَتہٕ وٕچھِو تُہۍ کیٛاہ گژھِ۔ یُتھُے أسۍ پیج اوپُن اَمیُک، وٹس ایپ چھِ گۄڈٕنِچ آپشَن، ییٚتھَس کٔرِو تُہۍ یہِ آپشَن آن۔ یہِ آن کَرنہٕ پَتہٕ وٕچھِو تُہۍ، ییٚتٮ۪تھ چھِ interactive cover. Interactive cover options منٛز گژھن ییٚتہِ واریاہ آپشَن یَلہٕ، یِمَن منٛز وٹس ایپ، کنٹیکٹس، فیس بُک چھُ۔ وٹس ایپ اوپُن کَرنہٕ پَتہٕ وٕچھِو تُہۍ، ییٚتٮ۪تھ چھِ اِنٹریکٹِو کَوَر گۄڈٕنِچ آپشَن، ییٚتھَس ترٛٲیِو تُہۍ یہِ آپشَن تہِ یَلہٕ۔ یہِ یَلہٕ کَرنہٕ پَتہٕ کٔرِو اوکے بَٹنَس پٮ۪ٹھ ٹیپ، دِیِو تُہۍ کٔمِس دوستَس اَتھِ چھُ فون دیُن، بالکل ہیٚکہِ نہٕ تۄہہِ سُہ تُہٕنٛز، ییٚمِس سۭتۍ تۄہہِ چیٹِنٛگ چھو کٔرمٕژ، سُہ ہیٚکہِ نہٕ بالکل تۄہہِ شو کٔرِتھ کِہیٖنۍ۔ کٔمِس سۭتۍ چھو تۄہہِ کال کٔرمٕژ، تَتھ تہِ ہیٚکہِ نہٕ سُہ شو کٔرِتھ کِہیٖنۍ۔ بہٕ ہاوٕ تۄہہِ وٹس ایپَس منٛز گٔژھِتھ۔ بہٕ کَرٕ وٹس ایپ اوپُن، اوٚتام ٲس ییٚتہِ کھَسان سیوٚد مےٚ کٔمِس کٔمِس سۭتۍ چیٹ کوٚرمُت، مگر تُہۍ وٕچھِو وٕنکیٚنَس چھِ اَن نون، اَن نون، اَن نون کھَسان۔ سٹیٹَس اگر أسۍ شو کَرو اَن نون، کالز اگر أسۍ شو کَرو اَن نون۔ تَمہِ پَتہٕ دِیِو تُہۍ پنٛنِس دوستَس اَتھِ فون، سُہ ہیٚکہِ نہٕ کِہیٖنۍ وٕچھِتھ بالکل أمۍ کٔمِس سۭتۍ آسہِ چیٹ کوٚرمُت۔ وۄنۍ یُتھُے تُہۍ فون رٔٹِو واپَس، تُہۍ چھُو وۄنۍ بیٚیہِ واپَس یہِ چیٹِنٛگ یا یہِ کَنوَرسیشَن چھِ تۄہہِ بیٚیہِ شو کَرٕنۍ، تَمہِ خٲطرٕ چھُ ییٚتہِ بَٹَن، اَتھ پٮ۪ٹھ چھُ ترٛیٚیہِ لَٹہِ ٹیپ کَرُن۔ ترٛیٚیہِ لَٹہِ ٹیپ کَرنہٕ پَتہٕ وٕچھِو تُہۍ منٛگہِ یہِ پاس وٲڈ۔ پاس وٲڈ یُس فی الحال چھُ 1234، مگر تُہۍ ہیٚکِو یہِ چینٛج کٔرِتھ، تُہۍ ہیٚکِو پَنُن پاس وٲڈ اَتھ سیٹ کٔرِتھ 1234۔ ایپلِکیشنہِ منٛز گٔژھِتھ ہیٚکِو تُہۍ یہِ چینٛج تہِ کٔرِتھ۔ تۄہہِ چھےٚ چینٛج آپشَن، پاس وٲڈ وٕچھِو تُہۍ، بالکل گوٚو یہِ بیٚیہِ واپَس یَلہٕ۔ ویٖڈیو ییٚمِس ییٚمِس دوستَس پَسنٛد آو، سُہ کَرِ لایِک، باقیَن دوستَن سۭتۍ کَرِ شِیر۔ شُکریہ ویٖڈیو وٕچھنہٕ خٲطرٕ۔